خراب گوٚمُت۔ اَدا وۄنۍ چھُنہ اولاد روٚستُے تہِ۔ اولاد روٚستُے ہا چھُ تہٕ تٔمِس چھےٚ سٲنۍ فِکرا کانٛہہ؟ ژٕ مہ ہےٚ کانٛہہ پریشٲنی۔ اچھا۔ چانہِ خٲطرٕ پیٚیہِ تن مےٚ موٚزوٗرۍ کَرٕنۍ۔ کیٛاہ چھُ؟ بہٕ ہا لاگے ژےٚ۔ یَس۔ کیٛاہ اوس اَسہِ قٕسمَتَس؟ مزا، بوٗزتھا؟ ژٕ مہ ہےٚ زیادٕ ٹٮ۪نشَن کِہیٖنۍ۔ ژےٚ چھےٚ پَے، ییٚمہِ ساتہٕ یہِ زاو یہِ بَچہٕ، أسۍ نہ ٲسۍ نہٕ میٚژان کُنہِ۔ وٕچھ پَتہٕ کیُتھ درٛاے یہِ اَسہِ۔ اَدٕ خانٛدر کوٚرُس پَتہٕ۔ تُہۍ کر او؟ ژےٚ کیٛاہ وَنہِ اَتھ سۭتۍ؟ کیٛازِ، تُہۍ ٲسِو نا ہسپتالَس چھِو نا؟ آ، ہسپتال ہا ٲسۍ۔ وۄنۍ اووا ٹھیٖک پٲٹھۍ؟ ٹھیٖک پٲٹھۍ آیہِ، ناکار پٲٹھۍ آیہِ، تہٕ ژےٚ کیٛاہ اَتھ سۭتۍ؟ ہے، تۄہہِ ہا کوٚرُس بہٕ کھٔجِل۔ دَپان اوسُم کُس تام، یہِ اوس کٔمِس منٛگان پونٛسہٕ۔ ہے، منٛگہٕ حظ نہٕ۔ ییٚمِس کیٛاہ لاگا؟ موٚزوٗرۍ کٔرۍ زِ۔ اوترٕ پٮ۪ٹھ ووت مےٚ 10 لَٹہِ وَنان، ہتا موٚزوٗرۍ دۄہ کر۔ ہے، مےٚ کَتہِ چھےٚ سۄ ہٮ۪مَتھ؟ ہے، بَس دۄہَے لوٚگُے ژےٚ یی۔ کیٛاہ چھُس کٔرمٕژ؟ یُس تٔتی روٗدُکھ۔ صٲبا، ژٕ کر آوُکھ لگہِ؟ بَس اورَے یِتھَے کٔنۍ، یِم ٲسۍ مےٚ برٛونٛہہ برٛونٛہہ درٛامٕتۍ تَتہِ۔ اچھا۔ مےٚ دوٚپ، بہٕ وٕچھٕ وۄنۍ سیوٚدُے چھا گَرٕ وٲتمٕتۍ۔ بٕجہِ گٔیا فرق، بٕجہِ؟ اَدَے ژٕ کَر کٲم۔ دۄہَے کران یِمَے، یِمَے نغمہٕ کٔرۍ یِمو دۄنوٕیو بٲژو دۄہَے۔ ہے، بہٕ وٕچھٕ یِم ما چٮ۪ن کینٛہہ۔ یِم کیٛاہ آسان زہر چٮ۪ن، زہر دِمَکھ۔ بہٕ چَمہٕ چاے دام، کَر ژٕ یِمَن سۭتۍ کَتھ، وٕچھ أمِس چاے واے ما چَلہِ۔ کھیوٚن چھُوا کینٛہہ؟ اگر یوٚتھُے تارکھ چایَس زٕ کپ۔ او، وۄنۍ چھو مےٚ خدمت کَرٕنۍ تۄہہِ بٕڑَن ییٚتی بِہِتھ۔ ہے، ثواب حظ چھِ، اگر یوٚتھُے اَنہٕ ہا۔ اَنو بہٕ تۄہہِ یوٗرۍ چاے۔ وۄنۍ کَرو بہٕ تۄہہِ بٕڑَن خدمت۔ بِہِو أتی۔ اگر چیٚنۍ چھو، ؤلِو تُہۍ اَپور کِچنَس منٛز۔ وٕچھ تۄہہِ کیٛاہ کوٚر أمۍ نۄشہِ اَتھ چایہِ کَپَس پٮ۪ٹھ۔ ہتا گٔنے، یہِ چھِ اَسہِ پنٛنِس قٕسمتَس۔ اَمہِ کھۄتہٕ چھِ نہ چیٚنی بہتر۔ وۄنۍ کَرٕ بہٕ کٲم۔ بہٕ گژھٕ أمِس کٔرمَس نِش، تٔمِس دار مےٚ تِم رۄپیَس 3000 پٔتِم تہِ، تِم تہِ والَس نَکھٕ۔ بیٚیہِ دَپَس کٲم ما چھے اَتہِ کینٛہہ، بہٕ یِمَے کامہِ۔ اَہَن، مےٚ وَن تہٕ ژٕ ہا گژھکھ تٔمِس، مگر ژےٚ نے پَنُن زُو۔ اَدٕ یَتھ گَرَس کیٛاہ بَنہِ؟ کیٛاہ کَرَکھ؟ صُبحَس ہا چھُے دَوا تہِ اَنُن۔ بہٕ نیرَے۔ اچھا، نیر۔ بہٕ گژھٕ تٔمۍ سٕنٛدِ نِش۔ اَدٕ خۄداے دی نَے صبر۔ نیر خۄداے۔ بہٕ کَرَے کامہِ، ژٕ بِہزِ آرام سان، کھیٚے چےٚ، ترٛیش دامٕے ویش دامٕے بَنی۔ خۄدایَس ہا کوٚرمُکھ حوالہٕ۔ آز ہا گٔے ترٛےٚ دۄہ فاقَے۔ نیر خۄداے۔ کھٮ۪کھ کیٛاہ؟ اگر نہٕ مےٚ ژٕ تہِ آسہٕ ہاکھ تہٕ مےٚ کیٛاہ بَنہِ ہے؟ اما، یہِ بُڈٕ کوٚت درٛاو؟ خٲر نیٖرِتھ، یِمو تہِ تُج پریشٲنی یِمو بُڈو۔ نیٖرِتھ یہِ، بہتر چھِ پانَس چاے کَرٕنۍ۔ کینٛہہ گژھِ پَکُن، یِمن بُڈن چھِ ہِشی کَتھا۔ بیٚیہِ مَغزٕے یِم بُڈن۔ یہِ پیٛٲرۍ پھُٹ چھِ مےٚ پانَس چاے، پَنُن پان گژھِ پَکُن۔ یِم چھِ ہِشی کَتھا۔ وۄنۍ چھُ مےٚ کٔمۍ کوٚر اَتٮ۪تھ فون؟ خبر کُس چھُ کَران فون؟ یِم چھِ گَرِ کَران مٔمی۔ خبر۔ ہیلو۔ اَہَن مٔمی، ییٚکیٛاہ بہٕ ٲسٕس گَرِ بِہِتھ۔ اَوا، ییٚکیٛاہ چاے چٮ۪وان۔ اَہَن، سُہ ہاے گوٚو بُڈٕ، خبر کوٚت اوسُس گژھُن۔ وۄنۍ چھے پَے کیٛاہ اوسُس کَرُن نٮ۪برٕ کَنٮ۪تھ۔ السلام علیکم کبیر صٲب۔ کبیر صٲب، وارٕ چھُکھ حظ؟ ٹھیٖک پٲٹھۍ۔ ژٕ کِتھ کٔنۍ یور آز؟ مےٚ دوٚپ نظرا دِمہٕ یوکُن ژےٚ نِش۔ ہے، مےٚ وَن تہٕ ژٕ، یہِ خانٛدارِنۍ گٔیا ژےٚ ٹھیٖک؟ ہے، کَتہِ، سۄ چھےٚ بٮ۪مارٕے۔ وۄنۍ کیٛاہ خٲرٕے اوسا؟ ہتا خٲر کَتہِ؟ کیٛاہ دٔلیٖل؟ ژٕ وَن مےٚ کیٛاہ دٔلیٖل؟ تِم رۄپیَس 3000 ہَژے مےٚ نا ژےٚ تَمہِ دۄہ۔ اَدٕ وۄنۍ کُس مسلہٕ چھُ؟ 3000 وۄنۍ کیٛاہ خٲرٕے؟ نہ، یَتھ پٮ۪ٹھ زِندگی پٮ۪ٹھ ما چھُ بھروسہٕ؟ اچھا۔ مےٚ دوٚپ، بہٕ والَے تِم ژےٚ نَکھٕ، بہٕ یِمَے ژےٚ موٚزوٗرۍ۔ اَدا کینٛہہ نہ چھُ پَرواے، یہِ چھُ چونُے بیڈ ساتھ، ژٕ مہ ہےٚ ٹٮ۪نشَن کٕہٕنۍ، ژٕ کَرَکھ کٲم، گۄڈٕ لاگہٕ ہاکھ نہٕ ژٕ موٚزوٗرۍ کینٛہہ۔ تہٕ وۄنۍ لوٚگُکھ ژٕ موٚزوٗرۍ، وۄنۍ کیٛاہ کَرَکھ، نافلک درٛاے اولاد۔ وۄنۍ کر ژٕ کٲم، کینٛہہ چھُنہٕ پَرواے تہٕ کر ژٕ کٲم، تُل ژٕ یِم تھوٚد تہٕ تھاو ژٕ یَتھ پٮ۪ٹھ، بہٕ دِمے ہوکُن نظر، بہٕ وٕچھِ یِمَن موچَن ووچَن چھِ مےٚ دِنۍ نظرا تہٕ تُل، تُل، کینٛہہ چھُنہٕ پَرواے، یہِ چھُ چونُے بیڈ ساتھ، ژٕ مہ ہےٚ ٹٮ۪نشَن کٕہٕنۍ، کینٛہہ چھُنہٕ پَرواے۔ ہے، ژےٚ مےٚ وَنے، ہے، ژےٚ مےٚ وَنے بہٕ پَلزَے۔ تھوٚد وۄتھ سا، تھوٚد وۄتھ سا۔ وۄتھ سا تھوٚد، وۄتھ سا تھوٚد۔ ہے، ژےٚ بُزرگ چھُکھ۔ بُزرگ اِنسان چھُکھ۔ بَچَن لوگ نہٕ ژےٚ مُصیٖبتَس۔ بہٕ چھُو بَچَن لۄکُٹ نیٚچوٗ، ٹھیٖک چھا؟ ژٕ کَرَکھ کٲم، ژٕ لَگَکھ نہٕ یَتھ کامہِ کِہیٖنۍ نہٕ۔ ژٕ کَر کٲم، ژٕ تُل یہِ لۄکُٹ لۄکُٹ زیُن، یہِ تھاو یَتھ پٮ۪ٹھ۔ مےٚ یِن پَگاہ موٚزوٗر ژور، تِم تُلَن پانَے ہُہ۔ ٹھیٖک چھا؟ تُل ژٕ یہِ آرام سان، کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ سہلٕے، ٹھیٖک چھا؟ بہٕ دِمے نظر۔ اچھا، بہٕ تُلہٕ یِہوٚے۔ او غنی کاکا، او، کیٛاہ دٔلیٖل؟ ہے، تھوٚد وۄتھ، تھوٚد وۄتھ، تھوٚد وۄتھ۔ ہے، ہے، ہے۔ مےٚ کیٛاہ بہٕ چھُ پھیران چون، ہے، ژٕ کر، تَلہٕ ہُتٮ۪ن بیٚہہ، تَلہٕ ہُتٮ۪ن بیٚہہ 2 مِنٹَن۔ چکر آیا، چکر؟ آ۔ تَلہٕ، تَلہٕ، پَتہٕ نی، تَلہٕ۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ بیٚہہ ییٚتٮ۪ن، بیٚہہ ییٚتٮ۪ن، کَڑ پھَکرَس۔ ہے، ژٕ وَن تہٕ مےٚ، غنی کاکا، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ ژٕ نَے چھُکھ نہٕ وَنٲنی، کیٛاہ دٔلیٖل؟ ژےٚ ما چھُے ٹٮ۪نشَن وٮ۪نشَن کُنیُک؟ آ، ٹٮ۪نشَن نہ چھُم نہٕ۔ اَدٕ تیٚلہِ کیٛاہ دٔلیٖل چھِ؟ بٮ۪مار چھُکھ؟ مےٚ چھُ باسان، ژٕ چھُکھ بٮ۪مار۔ شاہ اوسُس، گدا بنووُس أمۍ نیٚچوۍ۔ تہ وۄنۍ کیٛاہ کرو، آز چھُ وقتٕے یُتھُے، ژٕ کر کٲم، ژٕ مہ ہےٚ ٹٮ۪نشن کٕہٕنۍ، 4 بجے، وۄنۍ روٗد گٲنٛٹہٕ اکھ، تہٕ وۄتھ ژٕ نیر تہٕ وَلہٕ، وَلہٕ، بہٕ یِمے سۭتۍ ہوٚتانۍ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ بہٕ دِمے ژےٚ کامہِ دۄہ برابر، ژٕ مہ ہےٚ ٹٮ۪نشن کٕہٕنۍ۔ وۄتھ تھوٚد لگس، وۄتھ تھوٚد۔ ہے، دوٚپمَے ہے گوٚبری۔ کیٛاہ واقعی؟ مےٚ گوٚژھ چایہِ دام اکھ، یہِ دوا چھُ میٛادٕ ژَٹان۔ اَدٕ میٛادٕ چھِ ژَٹان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ أترٕ یی نہٕ منظوٗر صٲب، پَتہٕ دِمو بہٕ دۄنوٕنی اِکوَٹَے۔ پیٛارِ، پیٛارِ ہُتٮ۪ن بیٚیہِ ہُتٮ۪ن تامَتھ، پَتہٕ دِمہٕ یَتھ فصلَس ؤڑ۔ اَدٕ مےٚ نَے چھَنہٕ وٲنٛس، چھَنہٕ گاش۔ اَدٕ ژےٚ کَتہِ چھے گاش؟ ژےٚ چھے گاش تہِ وۄنۍ ہوٚکھمُت۔ اَدٕ نیرِ مےٚ اوترٕ کَنہِ۔ یہِ دوا نَے چھُنہٕ تھاوان سہارَے کٕہٕنۍ۔ سہارَے چھُنہٕ، ژےٚ نِش یی کانٛہہ سہارَے، نَتہٕ کیٛاہ کوٚرُتھ ژےٚ حٲصِل؟ چاے کیٛاہ دِمَس؟ تِلہٕ کرٛاے ژھٕنَے، چاے دِمَے۔ چاے کوٚر بٕڈٕ، بٕڈٕ گٔمٕتۍ دربٕدر۔ کیٛاہ کَرو؟ آے، پتہ خۄداے۔ اورٕ آیا یہِ اولاد، أمۍ پرٛژھ نہٕ موجی۔ تۭر ما لٔجی وۄلا ژَنٛدر؟ یہِ تہِ گوٚو اولاد، اَدٕ پانہٕ ووٚتھ آ ژَنٛدر۔ بہتر چھُ اَندر بِہُن۔ ژٕ چھُکھا ٹھیٖک، ہا؟ پان ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اے، ہَنہِ شُکُر خۄدایَس کُن۔ مبارک۔ آ، آز آے تھوٚکُس۔ صرف چھُکھ ژٕ تھکان۔ ہے، وَلَے، وَلَے، ییٚتٮ۪ن، وَلَے، میٛانہِ خٲطرٕ چھُے نہٕ ژےٚ رَژھ تہِ نیران ٹایم۔ جانو، تَلے پَکہٕ مہربٲنی کٔرِتھ، وَلَے بیٚہہ ییٚتٮ۪ن۔ جانو، پَنُن پان ہے مورُتھ۔ صرف چھُ وَننہٕ کِنی وَنان جانو۔ ہے، پَکہِ بیٚہہ پَتھر۔ اَدٕ مےٚ پَے چھِ۔ بیٚیہِ؟ بَس، بیٚیہِ کیٛاہ وَنَے بہٕ؟ مےٚ نہ چھُنہٕ وۄنۍ قرار تہِ لگان آفسَس منٛز۔ سونٛچان چھُس، یورٕ گژھٕ ہا بہٕ، مِنَٹ زٕ گژھٕ ہا بہٕ تَتہِ، تورٕ گژھٕ ہا یور۔ دۄہَس چھُ ژےٚ سۭتۍ آسان۔ اَدٕ مےٚ پَے چھِ، مےٚ سۭتۍ چھُکھ آسان۔ چونُے قسم، دَپان چھُ، ژٕ گٔژھکھ مےٚ ٹھیٖک روزٕنۍ۔ ژٕ وَن تہٕ دروازٕ کوٗتاہ بنٛدٕے؟ اَہَن، دروازٕ تھوٚومُت ژےٚ۔ یِمَے اَنیم سنٛگتر پانٛژھ 10۔ اچھا۔ ہتا یہِ رَٹہِ کھیٚیہِ۔ ہتا شُکریہ۔ کھے، کھے۔ ژٕ ہا چھَکھ مےٚ أچھَن ہُنٛد گاش۔ ہتا مےٚ چھےٚ دۄہَس چٲنی فِکِر آسان۔ وۄنۍ کیٛاہ کَرو وۄنۍ، یہِ چھُ قٕسمَتَس سۭتۍ مےٚ اوسمُت۔ یِم ٲسے مول تہٕ موج اَپارِ ٹھیٖکٕے؟ تہٕ عٲش درٛاو أتھۍ، خبر کوٚت اوسُس گژھُن تہٕ خبر آمُت آسہِ تیٚلہِ۔ ترٛےٚ رَٹ کھیٚیہِ۔ کھیوٚ ژٕ، کھیوٚ ژٕ۔ ہے، نہ۔ نہ، مےٚ چھُ کھیوٚن۔ ہے، کھے ژٕ رَٹ۔ نہ، کھیوٚ ژٕ۔ ہتا یِم أنۍ مےٚ چانہِ موٗجوٗب۔ مطلب، کینٛہہ نہ چھُنہٕ پَرواے، مےٚ دیُتُتھ نہ وۄنۍ فِلحال، کھےٚ ژٕ وۄنۍ، کَر ژٕ آرام۔ ہے، مےٚ نَے وَسہِ نہٕ ژےٚ وَرٲے۔ نہ، مےٚ وَسہِ ژےٚ وَسہِ۔ کھےٚ وۄنۍ۔ تُل وۄنۍ وَسہِ یہِ، وۄنۍ کَرَکھ نٔکھرٕ اورٕ۔ بیٚیہِ وَن تہٕ مےٚ، سُہ کوٚت اوس لالہٕ گوٚمُت صُبحٲے؟ کِہیٖنۍ نہ گوٚو، خبر کوٚت اوس گژھُن۔ رَٹ، رَٹ کھیوٚ۔ ہے، نہ، رَٹ کھیوٚ وۄنۍ۔ پَنُن پان آسی کوٚرمُت ختم۔ ژٕ چھُکھ کمزور گوٚمُت، وۄنۍ کیٛاہ کَرٕ؟ میون چھُ سہلٕے، ژٕے گژھان وۄنۍ وارٕ روزُن۔ تُل یِمو بٔڑٕ بوسو دۄیو ٹٮ۪نشَن۔ ہَتَے چٲنی فِکر چھَم تَتہِ تہِ آسان۔ سونٛچان چھُس، گٔرۍ کِنۍ گژھِ نہٕ آسُن، چھُ یِمو بیٚیہِ ٹٮ۪نشَن تُلمُت۔ تَتہِ تہِ چھُ آسان یی سونٛچان۔ آ، وۄنۍ کیٛاہ کَرو، یہِ چھِ قٕسمت۔ پٮ۪ٹھٕ چھِ ہیوٚتمُت ژےٚ زیادٕ۔ میٛانہِ ماجہِ کوٚر مےٚ زوٗ رٔٹِتھ پَران أسۍ گژھو۔ ہَتَے ژھۄپہٕ کَر مہربٲنی کٔرِتھ۔ ہَتَے مےٚ چھِ گژھان خبر کیٛاہ۔ یِمَن چھُ درٛامُت اَمے منٛز۔ پَتہٕ چھِ آسان یوٗتاہ ہیوٚر۔ ژےٚ چھے نہ بۄیے تہِ۔ مےٚ چھُ ٹٮ۪نشَن گژھان۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ ہَتَے مہ وَتھ زون۔ کھے سنٛگتر گُڑا، کھے سنٛگتر۔ ہے، کھیٚیِو، کھیٚیِو، کَتہِ ژھۄپہٕ؟ کینٛہہ نہ چھُنہٕ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ ژےٚ گژھے بہٕ روزُن ٹھیٖک۔ بیٚیہِ ژٕ آرام سان کھے ژٕ سنٛگتر، یَتھ منٛز چھِ بیٚیہِ تہِ سنٛگتر مےٚ أنۍمٕتۍ۔ بہٕ دِمَے نظر، سُہ آوا کِنہٕ کِہیٖنۍ، اَدٕ ہا؟ وۄنۍ نیر گژھ۔ مہ ہےٚ ٹٮ۪نشَن، بیٚہہ ژٕ آرام سان۔ واے میٛانہِ خۄداے۔ منظوٗر صٲبا۔ وَنے۔ منظوٗر صٲبا۔ وَن سا۔ وَلہٕ چایہِ کپ چیٚیہِ زِ لَگہِ وَلہٕ بہٕ یِمے گۄڈٕ اورَے، بہٕ دِمے گۄڈٕ نظر یِم اورٕ، یہِ چھا آمُت کِنہٕ کِہیٖنۍ نہٕ؟ اچھا، یہِ نیر۔ گوٚو تہٕ گوٚو کوٚت؟ اَدٕ، اَدٕ، نیر۔ اَدٕ سا، اَدٕ سا، بیٚہہ سا، بیٚہہ آرام سان، ٹٮ۪نشن اوس۔ میٛانہِ خۄدا، بُڈٕ تُج ٹٮ۪نشن اَسہِ۔ ژٕ نہ چھُکھ نہٕ مےٚ کامہِ خٲطرٕ اوٚنمُت کینٛہہ، مےٚ دوٚپ ژٕ تھاو نوٚو موٚزوٗرَن دۄن ترٛٮ۪ن نظر، مےٚ چھُ کارخان بوٚڑ، بہٕ سا لَگہِ۔ ہے میون خۄداے تھٲینَے وار۔ آمیٖن، آمیٖن۔ یِہوٚے دۄیہِ کامیاب تہٕ کامران کٔرِنۍ ژےٚ۔ پَکھ، پَکھ لَگَس، کینٛہہ چھُنہٕ، پَکھ، پَکھ۔ پننِس بچہٕ سٕنٛدِ کھۄتہٕ چھَم واریاہ بہتر۔ وَلہٕ، وَلہٕ، اللہ تعالیٰ تھٲینَے صحت ژےٚ تہِ، کینٛہہ نہ چھُنہٕ پَرواے۔ وٕچھ بُڈِتھ کَتھ تاونَس لوگنَس۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، پَکھ۔ تہٕ یُس بُزرگ بِچور چھُ، نوٗر چھُس پشپان۔ أمۍ نیٚچی کیٛاہ کوٚرنَس؟ مُلٲزِم ٲسِتھ چھُ سُہ۔ کیٛاہ گوٚو یِمن مُلٲزِمن تہِ أزکٮ۪ن؟ چلو خٲر۔ واے خۄدا، کیٛاہ کَرٕ؟ أمِس اولاد سٕنٛدِ دادِ وَنہِ۔ موجی۔ کیٛاہ گوٚبرا، ووٚن مےٚ زُو۔ ژٕ وَن تَے 5 بجے یہِ لالہٕ کَتہِ؟ مٔزوٗرۍ ہا بیٚیہِ کیٛاہ؟ اَہَن، اَسہِ ٲسۍ اوترَے أنۍمٕتۍ میٛانہِ، ییٚلہِ بہٕ بٮ۪مار ٲسٕس نا، تَمہِ دۄہ تہِ ٲسۍ پونٛسہٕ کینٛہہ أنۍمٕتۍ وۄزُل۔ تَوَے درٛاو وۄنۍ بِچارٕ مٔزوٗرِ بُڈِتھ وۄنۍ۔ ہے، اَدَے مٔزوٗرِ گژھُن ہے گوٚو اَصٕل، مگر کم از کم وٕنکٮ۪س آسہِ 5:30 بجے، سُہ کَتہِ؟ وۄنۍ پَکان آسہِ، یہِ چھا سہلٕے کٲنٛسہِ گژھُن؟ یہِ چھُ کٲنٛسہِ دۄہ کھالُن نَکھَس، سُہ تہِ گژھٮ۪س یَلہٕ ترٛاوُن تَتہِ۔ گۄڈٕ وَن تہٕ مےٚ یہِ تہِ، ژٕ کَتھ چھُکھ مےٚ وۄنۍ یِم دٔلیٖلہٕ پرٛژھان؟ اورٕ آکھ سیوٚدُے ژاکھ اَندَر، مےٚ کُن دِژٕکھ نہٕ نظر۔ ہا لالا، خٲرٕے چھا؟ ژےٚ کیٛاہ وۄنۍ؟ کیٛازِ؟ اَکھ اورٕ۔ آسے۔ ژٕ کیٛاہ یِتھَے ہیوٗ؟ خٲرٕے چھا؟ اورٕ آکھ وارٕ تہٕ کارٕ۔ اَدٕ کٔرمَس گٔیوس نہٕ کامہِ۔ اچھا۔ تٔمِس دارہا تِم پونٛسہٕ۔ اچھا۔ تٔتی ہے لوٚگُم یَتھ زنٛگہِ۔ کَتھ لوٚگُے؟ زنٛگہِ ہے۔ اَدٕ وۄنۍ اوس وۄنۍ یہِ تاوَن پَرے، وۄنۍ ژھُن تِمو یہِ بیٛاکھ تاوَن۔ لالا، زیادٕ ما لوٚگُے؟ ہے، ژےٚ کیٛاہ اَتھ سۭتۍ زیادٕ لوٚگُم یا کَم؟ کیٛازِ؟ اَہَن، ژےٚ کیٛاہ اَتھ سۭتۍ؟ ژےٚ آسی اَمے منٛز درٛامُت۔ ہے، مےٚ کیٛاہ چھُ اَمے منٛز درٛامُت؟ ہے، اَہَن، اَدٕ کیٛاہ؟ نفس چھُم سیوٚدے ووٚنمَے، کَتہِ اوسُکھ؟ اورٕ لوگتھا وَنُن نوٚوُے حِسابا۔ ہے، نفس چھُم نہ پالُن۔ ژٕ آسَکھ اوسمُت خاندارنہِ میٛانہِ تہِ یی کران۔ سۄ ییٚلہِ اَصل چھُ اوسمُت وَنان، تورٕ چھُس اوسمُت، اوسَس ہوٚل وَنان۔ بیٚہہ، ژےٚ چھےٚ ہِشی کَتھا۔ تۄہہِ حظ چھُ درٛامُت دۄشوٕنی اَمے منٛز۔ ہے، یہِ جوٲنی رَچھتا۔ گوٚو دَپان مےٚ سۭتۍ حال برٛونٛہہ کَنہِ۔ تہٕ میٛانہِ خاندارنہِ سۭتۍ کیٛاہ چھُو تُہۍ کران؟ ماوَن أمِس گٔے نہٕ کِہیٖنۍ۔ تۄہہِ چھُ اَمے منٛز درٛامُت۔ یہِ چھِ چٲنۍ۔ اَدا، یِم حظ چھِ سنٛگتر کھٮ۪وان، کیلہٕ کھٮ۪وان، مگر اَسہِ تہِ بَنان بَتہٕ میوٚٹھ، چایہِ دام۔ وۄنۍ کیٛاہ کَرو؟ کھکھٕڑ حظ چھِ اَسہِ۔ وَلہٕ وۄنۍ خۄداے کٔرِنَکھ توتہِ پننُے ساے۔ بہٕ چھَس خوٗبصوٗرت لگان، بہٕ چھَس نا ماڈل باسان۔ اَدٕ یِمن بٕڈن چھَنہٕ پَیی کُنِچ۔ وۄنۍ کُس چھُ فون کران؟ وۄنۍ چھِ بِل تہِ درٛامُت بِچور۔ أمۍ کوٚر مٔمی۔ ہیلو۔ اہن مٔمی، ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ اہنہِ، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ، پریشٲنی ما آسے گژھان ییٚتہِ۔ اچھا۔ اہنہِ، تی ہے گوٚمُت ہے اوس موٚزوٗرۍ تہٕ تورٕ آو زنٛگہٕ پھٕٹرٲیِتھ۔ اَدٕ کیٛاہ؟ اَدٕ کیٛاہ مٔمی، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ ہتا کیٛاہ وَنَے، منظوٗر صٲبَس چھَس بہٕ معموٗلی وَنان، تِمو کوٚر یہِ تہٕ سُہ چھُ وۄتھان تہٕ دِوان تِمَن چوب۔ وۄنۍ کیٛاہ کَرَے تَمہِ کھۄتہٕ بِچور؟ اگر بہٕ چٲنۍ کوٗر ٲسٕس نے، بہٕ نے دِنہٕ بہٕ کھکھٕر، دۄنوٕنی بٕڈٕ باسان۔ ٲخٕر چھَس بہٕ چٲنی کوٗر، بوٗزتھا؟ أسۍ ہے کَڑوکھ یِم دٔستی تہٕ ٲخٕر چھُ یہِ مکان پراپرٹی سٲرٕے سٲنۍ۔ مےٚ چھےٚ پتہ، یہِ چھےٚ ٲسمٕژ اَپُز وَنان۔ مٲلِس تہٕ ماجہِ کٔرٕنَس بے قدری۔ بوٗزتھا؟ وۄنۍ چھُم زہر چھُم پٮ۪وان یَتھ مۄنٛجہِ۔ کیٛازِ اَسہِ تہِ اوس یہِ اولاد، توتہِ کَرِ ہے مےٚ خدمت یَتھ بٕجرَس منٛز۔ ہے، وٕچھِو، یہِ حظ چھُ توتہِ سونُے اولاد، سانہِ کرٛٮ۪ہن ماز کھنٛڈ۔ سانہِ کرٛٮ۪ہن ماز۔ أمِس نَے وَنان نہٕ اورٕ، یہِ چھُ بیٚکہِ سُنٛد، یہِ حظ چھُ سونُے۔ سۄ چھےٚ صحیح۔ میون اللہ تعالیٰ سوٗزنَس یہِ بَچہٕ۔ سۄ ٲس صحیح کَتھ، مگر مےٚ چھُ مۄنٛجہِ یہِ۔ گوٚبرٕ، مےٚ کَتھ دِمَے معٲفی؟ گوٚبرٕ، ژور دۄہ گٔے فاقے بٲژَن ہُنٛد۔ أسۍ کَتھ دِمو ژےٚ معٲفی؟ ہے موجی، مےٚ گٔے غلطی۔ لالا، یہِ گوٚو معٲفی، مےٚ بخش لالا۔ ہے موجی، کَتھ کَتھ گٔے موجی؟ گوٚبرا، أسۍ کۄس معٲفی دِمے؟ معٲفی گٔے خۄدایَس منٛگٕنۍ۔ ہے موجی، بہٕ حظ چھُس تیوٗت گۄناہ گار۔ زانٮ۪م ہا پَنُن پان، ژور دۄہ گٔم فاقے، دوا پھٔلۍ ٲسٕس کھٮ۪وان۔ چانہِ خاندارنہِ تۄہہِ یۄس چایہِ دام دِژٕم، تٔمۍ دوٚپُم، "کیٛاہ گژھی چایہِ دام؟ بہٕ دِمے ییٚتہِ تِلہٕ کرٛاے دٲرِتھ۔" اللہ، اللہ، بہٕ حظ مےٚ تٔمۍ دوٚپُن، "چایہِ دام۔" ہے، مےٚ ہا بوٗز سورُے تۄہہِ سۭتۍ کیٛاہ چھُ آمُت کرنہٕ۔ ہے گوٚبرا، بہٕ حظ دَپان ژٕے آس اورٕ پَتہٕ لایق۔ ہے، مےٚ نہ چھُکھ نہٕ ژٕ مٔشِتھ گوٚمُت۔ رٔٹِو پننہِ جایہِ کَتھ۔ میٲنِس دِلَس چھِ تِم زخم لٔگۍمٕتۍ، یِم نہٕ تا دورِ قیامت چھِ۔ أسۍ ٲسِتھ نہ ژٕ کھۄنہِ کھۄنہِ رَچھان۔ مےٚ اوس پتہ تُہۍ چھِو مےٚ دھوکہ، مگر مےٚ چھےٚ پتہ بہٕ چھُسو تۄہہِ۔ ہے، بہٕ نہ مٔشراوَتھ نہٕ ژٕ زانٛہہ۔ اللہ، کر صبر ژٕ۔ یہِ کوٚر ہے یَپٲرۍ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ مےٚ نا اوس نہٕ پَے ژٕ کَرَکھ یہِ۔ تہٕ مےٚ کیٛاہ کوٚرُے ژےٚ؟ آز آے تُلُن سورُے فِکرِ۔ مےٚ کیٛاہ کوٚرُے؟ ژٕ وَن چھُکھ۔ ہے، بیٚیہِ ژٕ کیٛاہ وَنان مےٚ کیٛاہ کوٚر؟ أمِس ماجہِ کیٛاہ ٲس ژٕ فونَس پٮ۪ٹھ وَنان؟ کیٛاہ ووٚنمَس؟ کیٛاہ ووٚنتَس؟ سورُے بوٗز مےٚ۔ ژٕ ٲسکھا میٛٲنِس مٲلِس ماجہِ کَران بے قدری؟ مےٚ نا ووٚنُس۔ تہٕ مےٚ ٲسٕکھ دَپان ٲسَم چون بوے چھُ۔ یہِ کوٚر واریاہ۔ کورٮ۪ن نہ چھُنہٕ خطا آسان۔ مےٚ چھُ آسان خطا پننٮ۪نٕے اولادن۔ یِم بے وفٲیی چھِ کران، لُکہٕ ہٕنٛز کوٗر تہِ چھےٚ پتہٕ تٔکۍ سٕے پتہٕ پتہٕ پکان۔ وۄنۍ نہ چھُنہٕ پرواے کینٛہہ، بہٕ نہ ترٛاوو نہٕ تُہۍ۔ لالا محمد ہے زُو پنُن، ہے اَسہِ بخشُن، أسۍ ہا روزو۔ ما بٔرِو تُہۍ غم، مےٚ ہا بخشُن تۄہہِ۔ بوٗزتھا، سُہ کُس مول گوٚو یُس پننِس بچہٕ سُنٛد أنٛدرٕ تھایہِ ببُس؟ مےٚ ہا چھِو تُہۍ تِمے بچہٕ یِم مےٚ برٛونٛہہ ٲسِو۔ کَرِ کُنہِ ژھۄپہٕ، کَرِ کُنہِ ژھۄپہٕ۔ ما ؤدِو وۄنۍ، وۄنۍ ما ؤدِو۔ بہٕ ہا چھُسو گژھان اَمہِ سۭتۍ کمزور۔ ہاے خۄداے، کٲنٛسہِ مٲلِس ماجہِ مہٕ گٔژھِنۍ یِم حالات پیش۔ آو گوٚبرا، گوٚبرا، تھاو وۄنۍ، تھاو، تھاو، کینٛہہ نہ چھُنہٕ پَرواے، وَلہٕ آو، کینٛہہ نہ چھُنہٕ پَرواے، مول موج ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تۄہہِ آسیو یہِ سون ڈرامہ پسنٛد آمُت۔ دِیِو اجازت، خۄدا حافظ۔ بیٚیہِ تہِ چھےٚ مےٚ اکھ کتھ ونٕنۍ، مہربٲنی تہٕ مہربٲنی کٔرِتھ، پٔتمہِ لٹہِ تہِ ووتو مےٚ تۄہہِ ونان، سٲنِس ڈراماہس چھےٚ واریاہ لایکہٕ کم یِوان، شیر تہِ چھُ کم گژھان تہٕ کومنٹ تہِ چھےٚ واریاہ کم گژھان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو اَسہِ پوٗرٕ تہٕ پوٗرٕ سپورٹ، أسۍ پکو تُہنٛدِ سۭتۍ برونٛہہ۔ خاص کر چھُس بہٕ شُکر گُزار تِمن باین ہُنٛد، یِم اَسہِ وٕنکیٚس وٕچھان چھِ، یِم اَسہِ کومنٹ چھِ کران، تِہنٛز کومنٹ چھِ اَسہِ یِوان، اَسہِ چھُ گژھان دِل واریاہ خۄش۔ بیٚیہِ تہِ چھےٚ مےٚ اکھ کتھ ونٕنۍ، اگر کٲنٛسہِ یارس دوستس کانٛہہ سوال آسہِ کرُن، سُہ گژھِ بۄنہٕ کنہِ اتھ کومنٹ باکسس منٛز لیکھُن، تاکہِ أسۍ کرو بیٚیہِ تہِ کُنہِ ساتہٕ مِنٹ زٕ ژور پانٛژھ فیس بُک پیجس پٮ۪ٹھ، تہٕ تٔمۍ سُنٛد جواب ہٮ۪کہٕ بہٕ تتھ منٛز دِتھ۔ باقٕے وسلام۔